اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن۔ یِتھ کٔنۍ زَن درس چھُ محرمَن ہُنٛد چَلان، درس چھُ چَلان کہِ یِمَن ایامَن منٛز از کربلا تا آخر، ییٖتِس کالَس زَن حضرت زینب سلام اللہ علیہا واپس تہِ نیران چھِ، توٚتامَتھ کیٛاہ درس چھُ اَسہِ میلان؟ فعلاً کربلہٕکۍ درس ؤنۍ اَسہِ کینٛژھا درس، یِمو منٛز اَسہِ بیان تہِ کٔرۍ کہِ کربلاہَس منٛز کُس درس چھُ میلان۔ یہِ کربلا چھُنہٕ زانٛہہ بنٛد گژھن وول کِہیٖنۍ تہِ نہٕ۔ کربلا کُس ہمت چھُ اَسہِ دِوان، کربلا کِتھ کٔنۍ چھُ اَسہِ ہمت دِوان، کربلا کِتھ کٔنۍ چھُ أکِس اِنسانَس زِندٕ کران، یِم کَتھٕ وَنہِ اَسہِ پَتھ کُن۔ کربلا مۄکلیو، اَمہِ پَتہٕ چھُ گژھان سفرِ زینب سلام اللہ علیہا شروٗع۔ اَتھ سفرِ زینبَس منٛز کُم نصیحت، کُم کَتھٕ چھِ أکِس اِنسان سٕنٛدِ خٲطرٕ؟ درس ہا چھُ، اَکھ درس چھُنہٕ کِہیٖنۍ کہِ بیان کَرو تہٕ مۄکلہِ، نہ، بلکہِ أکِس أکِس قدمَس پٮ۪ٹھ چھُ اَکھ اَکھ درس میلان أکِس اِنسانَس پٮ۪ٹھ، أکِس أکِس قدمَس پٮ۪ٹھ اَکھ اَکھ درس۔ تُہۍ وٕچھِو، حضرت زینب سلام اللہ علیہا یُتھُے درٛاے، یُتھُے سفر لوگُکھ کرُن کربلا پٮ۪ٹھ، یُتھُے یہِ عذاب، یہِ ظُلُم شروٗع گوٚو کربلا پٮ۪ٹھ بیٚیہِ اَکہِ لَٹہِ، اَتھ ظُلمَس منٛز، اَتھ عذابَس منٛز، اَمہِ برونٛٹھ امام حسین علیہ السلام فرماوان حضرت زینب سلام اللہ علیہَس، بیٚنہِ دٮ۪دۍ، مےٚ تھٲیزِ نمازِ شبَس منٛز یاد۔ یعنی حضرت امام زین العابدین علیہ السلام تہِ یہِ حدیث بیان کران، میٲنۍ پۄپھ حضرت زینب سلام اللہ علیہا چھےٚ سۄ خاتوٗن، ییٚمِس زَنہٕ اَتھ سفرس منٛز، یُس زَن واریاہ کٹھِن اوس، یُس زَن واریاہ مُشکِل تریٖن اوس، اَتھ سفرس منٛز گوٚو نہٕ أمِس زانٛہہ نمازِ شب قضا۔ اَمہِ پتہٕ وٕچھو حضرت زینب کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام، یوٗتاہ عذاب آو کرنہٕ، کیٛاہ تٔمۍ ووٚدا تَتھ زانٛہہ؟ کِہیٖنۍ ووٚدُن نہٕ۔ تیٚلہِ کَتھ؟ بلکہِ پرٛٮ۪تھ جایہِ اوس تٔمۍ سُنٛد اَکھ فریاد آسان، مےٚ دیٖتو چادر، بہٕ تھاوہو چادر کَلَس پٮ۪ٹھ، کیٛازِ نامحرم چھُ۔ یہِ چادر ژھانٛڈنہٕ موٗجوٗب اوس سۄ یوٗتاہ گِریہ کران، یہِ چادر ژھانٛڈنہٕ موٗجوٗب ٲس سۄ یوٗتاہ زیادٕ بے قرار، بے چین، بے سکوٗن۔ أسۍ وَنو پنٛنٮ۪ن کورٮ۪ن، پنٛنٮ۪ن عزیٖز بیٚنٮ۪ن کہِ اَسہِ کیٛاہ روٚٹ، سانیو ماجو بیٚنیو کیٛاہ روٚٹ اَمہِ کربلا نِش؟ سانیو ماجو بیٚنیو کیٛاہ روٚٹ اَمہِ کربلا کہِ سفرٕ نِش؟ سانہِ ماجہِ بیٚنہِ چھےٚ خۄدا صٲبَس حوالہٕ سٮ۪ٹھاہ وَدان أمِس حضرت زینب سلام اللہ علیہا سٕنٛدِ اَتھ دۄکھَس۔ البتہ یِمَن ماجٮ۪ن بیٚنٮ۪ن وَنو، اَسہِ کوٗتاہ روٚٹ اَمہِ کربلہٕکۍ اَمہِ درسہٕ نِش؟ آز اگر کٲنٛسہِ چھِنہ سوال کران، ژےٚ کیٛازِ چھُے مَس یَلہٕ، ژےٚ کیٛازِ چھُے نہٕ پردٕ صحیح، ژےٚ کیٛازِ چھُے نہٕ سُہ لباس لوگمُت یُس اِسلامَس منٛز جٲیِز چھُ؟ سانہِ ماجہِ بیٚنہِ ہُنٛد اَکھ جواب چھُ آسان، دِل گژھِ پاک آسُن۔ یہِ چھُنہٕ کران، أمِس ماجہِ بیٚنہِ پرٛژھو سوال، مےٚ وَن، حضرت زینب سلام اللہ علیہا سٕنٛدِ کھۄتہٕ پاک چھی ژےٚ دِل؟ حضرت فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ کھۄتہٕ پاک چھی ژےٚ دِل؟ حضرت سکینہ سلام اللہ علیہا سٕنٛدِ کھۄتہٕ پاک چھی ژےٚ دِل؟ اگر تِم ٲسۍ پردٕ موٗجوٗب یوٗتاہ زیادٕ گِریہ کران، پردٕ چھوٗنُکھ، تِمن نِوُکھ پردٕ۔ اَسہِ چھُ پٔتمِس درسس منٛز ؤنۍ مےٚ شاید یہِ کتھ کہِ اکھ اِنسان یہِ کربلاہس منٛز گوٚو، أسۍ چھِ تہِ کران۔ یہِ امام حسین علیہ السلامس سۭتۍ کرنہٕ آو، یہِ امام حسین علیہ السلام نٮ۪ن اہل بیتن سۭتۍ کرنہٕ آو، أسۍ چھِ تہِ پانس کران، نہ کہِ یہِ امام حسین علیہ السلامن کوٚر۔ یِتھَے کٔنٮ۪تھ حضرت زینب سلام اللہ علیہا آسہِ نیکھ چادر، تٔمِس دِژٕکھ نہٕ چادر، مگر سانہِ ماجہِ بیٚنہِ چھَنہٕ زورٕ لاگان کِہیٖنۍ تہِ نہٕ۔ حضرت زینب سلام اللہ علیہا ٲس نہٕ چادر لاگنہٕ لایق کِہیٖنۍ، سۄ ٲس ژھانٛڈان، مگر بَنییَس نہٕ، دِژہَس نہٕ۔ مگر سانہِ ماجہِ کورِ بیٚنہِ چھےٚ آسان چادر، مگر لاگان چھَنہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ اَکھ درس کربلا اَسہِ دِوان۔ کربلا چھُ وَنان سانٮ۪ن ماجٮ۪ن، کربلا پَتہٕ یہِ زینب سلام اللہ چھےٚ سَنان، وَنان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، أتھی یہِ چادر کۭژاہ قۭمتی چھےٚ چانہِ خٲطرٕ۔ ییٖتِس کالَس چٲنِس سَرَس پٮ۪ٹھ چادر چھےٚ، تیٖتِس کالَس چھُ چون قوم تھوٚد ؤتھِتھ، تیٖتِس کالَس چھُ چون قوم کَلہٕ ہیوٚر تھٲوِتھ۔ یُتھُے یہِ چادر کَلہٕ پٮ۪ٹھ ژٕ بۄن چھَکھ والان، چٲنِس قومَس تہِ چھِ کَلہٕ بۄن گژھان، چانہِ قومچہِ نظرٕ تہِ چھےٚ بۄن گژھان، چٲنِس قومَس چھِ حیا تہِ ختم گژھان، چٲنِس قومَس چھِ عزت تہِ ختم گژھان۔ گوٚو، یِم سٲری چیٖز چھِ أکِس ماجہِ ہِنٛدۍ، أکِس بیٚنہِ ہِنٛدۍ، أکِس زنانہِ ہِنٛزِ چادرِ منٛز چھُپِتھ۔ یہِ چادر، یہِ موج، یہِ بیٚنہِ ییٚلہِ کوٗشِش کَرِ، تیٚلے ہیٚکہِ اَکھ اَصٕل کوٗر بٔنِتھ۔ ییٚلے اَتھ کربلاہَس پٮ۪ٹھ نظر کَرِ، تیٚلے ہیٚکہِ اَکھ اَصٕل بیٚنہِ بٔنِتھ۔ ییٚلہِ اَتھ کربلاہَس پٮ۪ٹھ نظر کَرِ، تیٚلے ہیٚکہِ اَکھ اَصٕل زنان بٔنِتھ۔ اگر نہٕ یِمَن چیٖزَن کُن دِقت کٔرٕن کِہیٖنۍ، خیال کوٚرُن کِہیٖنۍ، نظر کٔرٕن کِہیٖنۍ، نہ بَنہِ یہِ اَصٕل کوٗر، نہ بَنہِ یہِ اَصٕل موج، نہ بَنہِ یہِ اَصٕل زنان۔ لذا سانٮ۪ن ماجٮ۪ن کورٮ۪ن خٲطرٕ چھِ بہتر کہِ اکھ وتھ، یۄس وتھ چھےٚ راہِ زینب سلام اللہ علیہا، سۄ وتھ اپناوٕنۍ، سۄ وتھ رٹٕنۍ۔ زبانہِ سۭتۍ نہٕ کینٛہہ، پننیو کارو سۭتۍ، پننہِ کردار سۭتۍ، پننہِ چال و چلن سۭتۍ، پننہِ رفتار سۭتۍ۔ حضرت زینب سلام اللہ علیہاہن کوٚر، تہِ چھُ کرُن، نہ کہِ یہِ تٔمِس سۭتۍ کرناو۔ خب، لذا اتھ کتھِ کُن چھُ پرٛٮ۪تھ کٲنٛسہِ ماجہِ بیٚنہِ دیان تھاوُن، دِقت کرٕنۍ۔ اگر ژٕ امہِ چادرِ ورٲے حضرت زینب سلام اللہ علیہا سٕنٛدِس اتھ دۄکھس ودان چھکھ، حضرت زینب چھے واپس یہِ اوٚش دِوان، دپان چھِ، مےٚ چھُنہٕ چون اوٚش ضروٗرت کِہیٖنۍ۔ کیازِ چھُم نہٕ چون اوٚش ضروٗرت؟ کیازِ ژٕ چھکھ تتھ حالتس منٛز، یتھ حالتس منٛز نہٕ میون بٔڈِ بب ژےٚ رٲضۍ چھُے کِہیٖنۍ۔ ژٕ چھکھ تتھ حالتس منٛز، یتھ حالتس منٛز نہٕ ژےٚ خۄدا رٲضۍ چھُے کِہیٖنۍ۔ ژٕ چھکھ تتھ حالتس منٛز، یتھ حالتس منٛز نہٕ ژےٚ امام رٲضۍ چھُے۔ ییٚلہِ نہٕ ژےٚ امام رٲضۍ چھُے کِہیٖنۍ، خۄدا رٲضۍ چھُے کِہیٖنۍ، پیغمبر رٲضۍ چھُے کِہیٖنۍ، بہٕ کِتھ کٔنۍ روزے رٲضۍ؟ مےٚ کیٛاہ چھُ چٲنِس اتھ اوٚشس کرُن؟ لذا بہتر چھُ گۄڈٕ چھُے ژےٚ وتھ بناوٕنۍ، پتہٕ چھُے ژےٚ پنُن پان گۄڈٕ تیار کرُن۔ تَمہِ پتہٕ ہٮ۪ککھ ژٕ اتھ منٛز یِتھ۔ تَمہِ پتہٕ اگر ژٕ امام حسین علیہ السلامس ودکھ، تَمہِ پتہٕ اگر ژٕ زینب سلام اللہ علیہس ودکھ، یہِ ودُن چھُ کامہِ ہُنٛد، یہِ ودُن چھُ کُنہِ کارِ لایق۔ نتہٕ اگر یِتھ کٔنۍ ودو، تیٚلہِ چھُنہٕ اتھ ودنس فٲیدٕ کِہیٖنۍ تہِ نہٕ۔ انشاءاللہ اُمید کرو کہِ خۄداوند کریٖمس کُن کرو دُعا کہِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن دِیِن توفیٖق حضرت زینب سلام اللہ علیہا سٕنٛدِ وتہِ پٮ۪ٹھ پکنُک، سانٮ۪ن ماجٮ۪ن کورٮ۪ن بیٚنٮ۪ن دِیِن توفیٖق حضرت زینب سلام اللہ علیہا سٕنٛدِس اتھ پردس رٲچھ کرنُک۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔